اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم۔ آز چھِ اَسہِ شیٚیِمہِ، سٔتمہِ تہٕ ٲٹھمہِ جمٲژ باپتھ کٲشِر گرٛیمر پَرُن۔ گۄڈٕنیُک چھُ کٲشِر زبٲنۍ ہٕنٛدۍ اَچھر تہٕ بیٛاکھ ناو چھُ اَتھ مصمت وَنان۔ ٹاٹھیو بچو، اَچھرن چھِ زٕ قٕسم۔ نمبر 1 گوٚو مصمت، اَتھ چھُ انگریزی ناو کنسوننٹس۔ نمبر 2 گوٚو مصوت، اَتھ چھُ انگریزی ناو واوِلز۔ تَمہِ پتہٕ چھُ دوٚیِم لفظ، اَتھ چھُ انگریزی ناو وٲرڈ۔ لفظ گوٚو کانٛہہ تہِ بولنہٕ آمُت یا لیکھِتھ ووٚنمُت، یُس کُنہِ زبٲنۍ ہُنٛد اصل بولن وول پرٛزنٲوِتھ ہیٚکہِ۔ مارفیٖم تہٕ مارفیٖمن ہٕنٛدِ رلنہٕ سۭتۍ چھُ لفظ بنان۔ لفظس تہٕ لفظس درمیان چھُ ضروٗری ژھٮ۪ن آسان۔ نمبر 1 چھُ، تَمہِ پتہٕ چھُ لفظن ہٕنٛدۍ چھِ شےٚ قٕسم۔ نمبر 1 گوٚو ناوُت، نمبر 2 گوٚو پرناوُت، نمبر 3 گوٚو کرٛاوُت، نمبر 4 گوٚو باوُت، نمبر 5 گوٚو لکہٕ بٲش، نمبر 6 گوٚو واٹُت۔ نمبر 1 یُس زَن ناوُت چھُ، اَتھ چھُ انگریزی ناو ناوُن۔ ناوُت چھُ سُہ لفظ یُس کُنہِ جایہِ ہُنٛد ناو، چیٖزُک ناو یا شخصہٕ سُنٛد ناو ظٲہِر کرِ۔ مثلاً، رحیٖم، سکوٗل، سوپور، کِتاب، قلم، زٔمیٖن، آسمان، بیترِ۔ ناوتٮ۪ن چھِ ژور قٕسم۔ نمبر 1، عام ناوُت۔ عام ناوُت گوٚو سُہ ناو یُس اِنسانن، جانورن، جاین ہٕنٛدِ خٲطرٕ یی استعمال کرنہٕ۔ مثلاً، کُرسی، کِتاب، قلم، شہر، گام، پَلو وغٲرٕ۔ نمبر 2 گوٚو خاص ناوُت۔ خاص ناوُت گوٚو سُہ ناو یُس خاص نفر، جایہِ یا چیٖزٕ خٲطرٕ استعمال کرنہٕ یی۔ مثلاً، رشیٖد، ڈاکٹر، پہلگام۔ نمبر 3 گوٚو جمٲژ ناوُت۔ جمٲژ ناوُت گوٚو سُہ ناوُت یُس وٲحِد آسہِ، مگر معنی نیرِس جمع ناوتیُک۔ سُہ گوٚو جمع ناوُت۔ مثلاً، کھیُل، فوج، جب وغٲرٕ۔ نمبر 4 گوٚو اِکٲیِس ناوُت۔ اِکٲیِس ناوُت گوٚو یِم ناو کُنہِ خاص مرتبٕچ، معیارٕچ یا عملہِ ہٕنٛز باوتھ کرن۔ تِمن چھِ اِکٲیِژ ناوٕتۍ وَنان۔ مثلاً، چالٲکی، ایٖماندٲری، لول، یارز، ہمسایگی وغٲرٕ۔ تَمہِ پتہٕ چھُ پرناوُت۔ دوٚیِم گوٚو پرناوُت۔ اَتھ چھُ بیٛاکھ ناو اِشٲرۍ ناوُت، یعنی کہِ کُنہِ چیٖزَس کُن اِشارٕ کَرُن، تہٕ انگریزی ناو چھُ اَتھ پروناوُن۔ پرناوُت گوٚو سُہ لفظ یُس ناو یا ناوٕتۍ ترکیب بدلن ورتاونہٕ یِوان چھِ۔ مثلاً، ہُہ، تِم، أسۍ، سُہ، تُہۍ، بیترِ۔ نمبر 3 گوٚو کرٛاوُت۔ اَتھ چھِ وَنان انگریزی ناو ؤرب۔ کراوُت گوٚو تیُتھ کانٛہہ لفظ یُس کینٛہہ کرٛاوُن، کینٛہہ حرکت یا آسُن ہاوان آسہِ، تَتھ چھِ کرٛاوُت وَنان۔ مثلاً، پَر، لیکھ، گِنٛد، آسَکھ، ٲسۍ، اوس، بیترِ۔ نمبر 4 گوٚو باوُت۔ اَتھ چھِ انگریزی ناو ایڈجیکٹِو۔ باوُت گوٚو تیُتھ کانٛہہ لفظ یُس ناوتیُک کانٛہہ صفت، انہار یا کانٛہہ خٲصیت باوِ، تَتھ چھِ وَنان باوُت۔ مثلاً، بد، بدصوٗرت، رُت، نیک، سیوٚد، واریاہ، بیترِ۔ نمبر 5 گوٚو لگہٕ بٲش۔ اَتھ چھِ انگریزی ناو ایڈوٲرب۔ لگہٕ بٲش چھِ وَنان تِتھِس کُنہِ لفظس یُس کراوتٕچ عملہِ ہُنٛد انداز، ترٛاے، وقت، جاے ہاوِ۔ أسۍ وَنو سوالن، کِتھ پٲٹھۍ، کر، کتہِ۔ کیٛازِ؟ یہِ کینٛژھا جواب آسہِ، تِم گٔے لگہٕ بٲش۔ لگہٕ بٲش چھِ عام پٲٹھۍ ہِشرن ہٲوۍ کراوتہِ پتہٕ یِوان۔ مثلاً، سُہ درٛاو ہُپٲرۍ۔ لٔڑکو گیُنٛد رٕتۍ پٲٹھۍ۔ سُہ گوٚو یپٲرۍ دٔچھُن کُن۔ نمبر 6 گوٚو واٹُت۔ واٹُت چھُ تَتھ کُنہِ انٛگَس وَنان یُس دۄن لفظن، ترکیبن یا جملہٕ اَڑٮ۪ن پانہٕ ؤنۍ رلاوان چھُ۔ مثلاً، ژٕ۔ رتہٕ کُکِل چھِ پھل کھٮ۪وان۔ شُرۍ چھِ سبق پران، بیترِ۔ شُکریہ۔